السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، آز چھُ اَسہِ پَرُن تختی نمبر 17، آیت کرنٕکۍ قواعد۔ آیت کِتھ کٔنۍ چھِ أسۍ کران، کَمہِ ساتہٕ چھِ أسۍ کران، ییٚمہِ ساتہٕ أسۍ آیت کران آسہِ، تَمہِ ساتہٕ کیٛاہ، کِتھ کٔنۍ چھُ اَسہِ پَرُن۔ آز چھُ اَسہِ سُے کَرُن۔ تۄہہِ آسِوٕ پَے آیت کَمہِ کَتھ چھِ وَنان، ییٚمہِ ساتہٕ یعنی اَکہِ پٮ۪ٹھ یہِ، مطلب، اَکھ لاین چھِ أسۍ پَران قرآن پاکَس منٛز، تَتھ چھِ وَنان آیت۔ یعنی اَکھ آیت چھِ أسۍ پَران اور پَتہٕ چھِ أسۍ ییٚتٮ۪ن، مطلب، ٹھٔہران، تَتھ ٹھٔہرنَس چھِ وَنان وقف۔ تَتھ ٹھٔہرنَس کیٛاہ چھِ وَنان؟ وقف۔ اور کِتھ کٔنۍ چھُ اَسہِ ٹھٔہرُن، کیٛاہ چھُ تَتٮ۪ن کَرُن؟ اگر زیر آسہِ لاسٹَس، لاسٹہٕ کِس حروٗفَس پٮ۪ٹھ ییٚتٮ۪ن اَسہِ ٹھٔہرُن چھُ، تَتٮ۪ن کیٛاہ کَرو؟ زبر آسہِ، پیش آسہِ، دو پیش آسہِ، دو زیر آسہِ، اُلٹا پیش آسہِ، تا آسہِ، ہا آسہِ، یہِ وَنو تۄہہِ سورُے آز اِنشاء اللہ۔ تہٕ أسۍ وٕچھو ڈایریکٹلی، یعنی وقف گوٚو، وقف چھِ وَنان یہِ ٹھٔہرنَس۔ وٕچھِو سا ییٚتٮ۪ن۔ ایسے گول نشان، یُس یہِ گول نشان کِتھ کٔنۍ چھُ، اس کو آیت کہتے ہیں، اَتھ چھِ وَنان آیت۔ زبر، زیر، پیش، دو زبر، دو زیر، دو پیش۔ وٕچھ سا کیٛاہ، دھیان تھٲیِو، یہِ چھُ زبردست اِمپاٹنٹ چیٖز۔ اگر لاسٹہٕ کِس حروٗفَس پٮ۪ٹھ، لاسٹہٕ کِس حروٗف، یُس لاسٹُک حروٗف آسہِ آیتہِ ہُنٛد، اگر اَتھ پٮ۪ٹھ، بہٕ ہاوٕ تۄہہِ مثال کے طور پر آیت، وٕچھ سا، یہِ چھُ لاسٹُک حروٗف آیتہِ ہُنٛد کہِ ییٚتٮ۪ن چھُنہ، اَتھ پٮ۪ٹھ اگر زبر کیٛاہ آسہِ، پیش یا زیر آسہِ، اَتھ تَلہٕ کَنہِ یا پٮ۪ٹھٕ کَنہِ آسہِ، یا اگر آسہِ دو پیش یا دو زیر، اَتہِ کیٛاہ بچیو وۄنۍ؟ دو زبر بچیو اَتہِ، بچیوا؟ اَتھ چھُ الگ قٲیدٕ، دو زبرَس چھُ الگ قٲیدٕ، یِمَن پانٛژَن چھُ اَکھ قٲیدٕ الگ۔ وٕچھ سا، اگر یِم پانٛژھ لاسٹہٕ کِس حروٗفَس پٮ۪ٹھ ٲسۍ، ٹھٔہرِو تۄہہِ ہاوٕ بہٕ حروٗف، کانٛہہ حروٗف چھُ ییٚتٮ۪ن، ییٚتٮ۪ن چھُ میٖم، چھُنہ ییٚتٮ۪ن میٖم لاسٹَس، ییٚکیٛاہ یہِ میٖم۔ اگر اَتھ پٮ۪ٹھ میٖمَس پٮ۪ٹھ اوس، یہِ چھُ لاسٹَس حروٗف، لاسٹُک آیت، اگر اَتھ پٮ۪ٹھ اوس زبر یا پیش یا دو پیش یا دو زیر، وۄنۍ کِتھ کٔنۍ کَرو آیت أسۍ؟ وٕچھ سا، تیٚلہِ اگر وٕچھ سا، ییٚتٮ۪ن چھِ اعوذ باللہ من الشیطان الرجیم، حالانکہ أسۍ کیٛاہ چھِ پَران؟ اعوذ باللہ من الشیطان الرجیم۔ چھِنہ پَران رجیم؟ رجیم کیٛازِ چھِ أسۍ پَران؟ اَتٮ۪ن چھِ آیت کَران۔ اَتٮ۪ن کیٛاہ چھِ وۄنۍ لاسٹَس، یعنی أسۍ زبر چھِ اَتھ، اَمہِ بدلہٕ کیٛاہ چھِ أسۍ دِوان؟ وٕچھِو سا، اگر اَسہِ آسہِ لاسٹہٕ کِس حروٗفَس پٮ۪ٹھ، بیٚیہِ وَنہٕ بہٕ، مثال کے میٖم چھِ ییٚتٮ۪ن لاسٹُک حروٗف، اگر اَسہِ ییٚتٮ۪ن آسہِ زبر، پیش، دو پیش، ٹھیٖک چھا، یا دو زیر، یِمَن جایَن اگر لاسٹہٕ کِس حروٗفَس پٮ۪ٹھ یِم پانٛژھ نِشٲنی آسہِ، اَتٮ۪ن چھِ أسۍ جزم دِوان اَتھ حروٗفَس پٮ۪ٹھ۔ کیٛاہ چھِ دِوان؟ جزم۔ یعنی أسۍ چھِ جزم دِتھ سانس پھٕٹراوان اور، یعنی شاہ چھِ پھٕٹراوان اور آیت چھِ کَران۔ اور اگر وۄنۍ، اگر دو زبر اوس لاسٹہٕ کہِ آیتہِ پٮ۪ٹھٕ، تیٚلہِ چھِ أسۍ الف أتھۍ بَناوان، اَتھ چھِ أسۍ بَناوان تیٚلہِ کیٛاہ؟ اَتھ چھِ أسۍ بَناوان الف مدہ۔ وٕچھ سا، اَتھ کیٛاہ چھِ أسۍ کَران؟ اَسہِ چھِ أسۍ یورٕ کَران، یورٕ کھالان الف، میٖم الف زبر ما، رحیٖما، یِتھ کٔنۍ أسۍ، مطلب، کُنہِ جایہِ چھِ وَنان غفور الرحیٖما، رحیٖما، میٖم الف زبر ما، کھوٚر اَسہِ میٖم الف زبر ما، ییٚتٮ۪ن چھِ اَسہِ میٖم، حالانکہ ییٚتٮ۪ن اوس میٖم دو زبر من، غفور الرحیٖمن، لیکن رحیٖمن پَرو نہٕ أسۍ کینٛہہ، ییٚمہِ ساتہٕ اَسہِ آیت آسہِ کَرٕنۍ، تَمہِ ساتہٕ ژھٕنو أسۍ اَکھ، یعنی زبر ژٔٹِتھ، اَکھ زبر تھاوو، یعنی دو زبر بدلہٕ تھاوو اَکوے زبر۔ ییٚتٮ۪ن کھالو میٖم الف زبر ما، رحیٖما، الف مدہ بَناوُن، ٹھیٖک چھا؟ ییٚتٮ۪ن تہِ پَرو أسۍ اِنشاء اللہ یَتھ، مطلب، قوٲعدَس منٛز، وٕچھِو تُہۍ یوکُن۔ اگر ایسے گول نشان کو کیا کہتے ہیں؟ آیت کہتے ہیں۔ زبر، زیر تہٕ پیش، دو زبر، دو زیر تہٕ دو پیش اگر آسہِ، پر آیت کرنا ہو تو آخری حروف پر جزم دے کر سانس توڑیں گے۔ ٲخری حروفَس پٮ۪ٹھ کیٛاہ دِمو؟ جزم دِمو اور پَتہٕ پھٕٹراوو شاہ، ٹھیٖک چھا؟ اسی کو آیت کرنا کہتے ہیں۔ أتھۍ چھِ وَنان أسۍ، أسۍ کَرو اَتہِ آیت۔ دو زبر، دو زبر پر وقف کرنا ہو تو ایک زبر کے ساتھ الف پڑھا جاتا ہے، جیسے وٕچھ سا ییٚتٮ۪ن احد، احدن چھُنہ، لیکن أسۍ کیٛاہ پَرو؟ احدا، احدا سے احدا پڑھیں گے۔ ییٚتٮ۪ن چھُ احدن، ییٚتٮ۪ن پَرو أسۍ احدا، ییٚتٮ۪ن کھوٚر اَسہِ الف مدہ کھوٚر اَسہِ اَتٮ۪ن۔ اچھا، اچھا، وۄنۍ چھُ بیٛاکھ قوٲعد تۄہہِ وٕچھُن یَتھ سۭتۍ۔ گول تا، اگر گول تا آسہِ، کیٛاہ آسہِ؟ گول تا۔ پر آیت کرنا ہو تو وہ ہا ساکن، یعنی یہ ہا ساکن بن جاتی ہے، جیسے جاریت، جاریہ، جاریتن چھِ ییٚتٮ۪ن مثال کے طور پر جاریتن، لیکن ییٚتٮ۪ن کیٛاہ پَرو أسۍ؟ جاریہ، تا ژھیٚنہِ، اَتھ کھالو أسۍ ہا۔ تعوذ اور تسمیہ کو زبانی یاد کریں۔ وٕچھِو سا، تھٲیِو تُہۍ دھیان تھٲیِو۔ اگر ییٚتٮ۪ن مثال کے طور جاری یتُ، جاریتُ، تا پیش تُ چھُ مثال کے طور پر۔ جا، جیم الف زبر جا، را زیر ری، یا زبر یا، تا پیش تُ، جاریتُ، جاریتُ۔ ییٚتٮ۪ن چھِ أسۍ یہِ تا، یہِ چھُ تا چھُ لاسٹَس، یہِ چھِ أسۍ ہاہَس منٛز کیٛاہ کَران؟ کَنوٲٹ کَران۔ ییٚمہِ ساتہٕ آیت آسہِ ییٚتٮ۪ن کَرٕنۍ، جاریَتُ چھُنہ، أسۍ اگر آیت کَرو جاریہ، جاریہ چھِ یعنی یہِ چھِ أسۍ ہاہَس منٛز بدلاوان۔ یہِ تا چھِ أسۍ بدلاوان ہاہَس منٛز۔ ٹھیٖک چھا؟ تۄہہِ توٚروٕ سمجھ؟ وۄنۍ وٕچھِو ییٚتٮ۪ن، ماشاء اللہ، ییٚتٮ۪ن تَرِ تۄہہِ زیادٕ سمجھ۔ اعوذ باللہ من الشیطان الرجیم۔ ییٚتٮ۪ن دیُت اَسہِ میٖمَس ییٚتٮ۪ن وٕنکٮ۪س جزم اور یہِ رلوو أسۍ پٔتمِس حروٗفَس سۭتۍ، زیر ژٔٹ اَتٮ۪ن، کیٛازِ اَتٮ۪ن چھُ آیت کَرُن، ٹھیٖک چھا؟ اَسہِ چھُ بوٗزمُت زبر، زیر تہٕ پیش، دو پیش تہٕ دو زیر۔ ییٚمہِ ساتہٕ آسہِ نا، یِمَن جایَن چھِ أسۍ جزم دِوان تہٕ پھٕٹراوان شاہ اور آیت کَران۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. عالمین، میٖم زبر، عالمیٖن چھُ، لیکن اَتٮ۪ن دِمو جزم۔ إياك نعبد وإياك نستعين۔ چھُنہ؟ قل هو الله أحد۔ ییٚمہِ ساتہٕ دو پیش آسہِ، تَتہِ کیٛاہ چھِ کَران؟ جزم دِوان، ٹھیٖک چھا؟ إن مع العسر يسرا۔ ییٚتٮ۪ن چھِ دو زبر، چھا؟ دو زبر ییٚمہِ ساتہٕ یی، تَمہِ ساتہٕ کیٛاہ چھِ؟ الف مدہ بناوان، چھُنہ؟ یعنی ایک زبر کو کاٹ کر ایک ہی زبر رکھتے ہیں۔ اور بیٚیہِ چھِ یورٕ الف دِوان اَتھ، یُسرا، را الف زبر را، ٹھیٖک چھا؟ ییٚتٮ۪ن وٕچھِو وۄنۍ۔ فيها عين جارية، جاریہ۔ ییٚتٮ۪ن بنوو أسۍ ہا، تا ژھیوٚن ہا بنوو، ٹھیٖک چھا؟ تسقى من عين آنية۔ ٹھیٖک چھا؟ تسقى من عين آنية، آنیہ، یہِ بنوو ییٚتٮ۪ن۔ یعنی دو زیر ژھیوٚن، اَتٮ۪ن کیٛاہ بنوو؟ یعنی اَتٮ۪ن کیٛاہ بنوو أسۍ؟ اَتٮ۪ن بنوو أسۍ اُلٹا، یعنی اَتٮ۪ن بنوو أسۍ ہا۔ کیٛاہ بنیو؟ تا ژھیوٚن، اَتٮ۪ن بنیو ہا، ٹھیٖک چھا؟ لا تسمع فيها لاغية، لاغیہ۔ دو زبر چھُنہ؟ دو زبر چھُ، مگر تاہَس پٮ۪ٹھ۔ کیٛاہ چھُ؟ تاہَس پٮ۪ٹھ۔ ییٚتٮ۪ن چھُ دو زبر، مگر کَتھ پٮ۪ٹھ چھُ؟ تاہَس پٮ۪ٹھ۔ أسۍ چھِ تا کَرُن کَنوٲٹ کَتھ منٛز؟ ہاہَس منٛز۔ ییٚتٮ۪ن گژھِ یِہوٚے قٲیدٕ۔ کُس قٲیدٕ گژھِ؟ یعنی تا کَرُن کَنوٲٹ اَسہِ ہاہَس منٛز اور آیت پھٕٹراوو۔ لا تسمع فيها لاغية۔ ٹھیٖک چھُ، اِنشاء اللہ، اُمید چھُ تۄہہِ آسیو آز سمجھ آمُت آزُک لیکچر۔ تہٕ اِنشاء اللہ مِلو نیکسٹ لیکچرس منٛز۔ تیوٗت کال خۄدا حافظ۔ السلام علیکم ورحمۃ۔